السلام علیکم پیارے بچو، شاباش چھٹی جماعت کے پیارے بچو، میں شیخ خورشید، UPS Mawar بالا، ضلع کپوارہ سے آپ کا استاد ایک مرتبہ پھر۔ شاباش، کمیونٹی کلاسز میں ہم اس وقت ہیں اور تھوڑا یہ ویڈیو بھی بنائیں گے ہم اس کلاس کا، جو کہ میں یوٹیوب پر بھی اپلوڈ کروں گا۔ یہِ آسیو یوٹیوبس پٮ۪ٹھ تہِ تہٕ گروپس منٛز تہِ، ٹھیٖک چھا؟ یہ پھر آپ گھر پہ پھر بھی دیکھ سکتے ہیں، ٹھیک ہے؟ ہاں، ٹھیک ہے۔ تو آج کا جو سبق ہم پڑھ رہے ہیں، تو صفحہ نمبر 29 پہ ہے، نیک عادات۔ تو یہ پوٚرُو تۄہہِ، ابھی آپ نے پڑھا نا؟ تو اب ہم اس کا جو اس کے معنی اور اس کو تھوڑا سا ریوائز ہم کریں گے، اس کو تھوڑا سا ہم پھر دہرائیں گے۔ نیک عادات، انسان کو اس کی عادتوں سے پہچانا جاتا ہے۔ دَپان اِنسان یُس چھُ، یہِ چھُ یِوان پنٛنیو عادتو سۭتۍ پرزناونہٕ، زاننہٕ۔ اَصٕل عادت آسنہٕ سا، خراب عادت آسنہٕ سا، ہاں، چاہے کم عادت آسن أمِس، تَمہِ سۭتۍ چھُ یِوان اَکھ اِنسان پرزناونہٕ۔ انسان کی عمر جتنی زیادہ ہوتی ہے، اتنی ہی اس کی عادتیں پختہ ہو جاتی ہیں۔ دَپان اِنسانَس ییٖژاہ ہسا عمر بڑان چھِ وارٕ وارٕ، تیٖتیٛاہ چھِ أمۍ سٕنٛدۍ عادت پۄختہٕ گژھان۔ اگر کٲنٛسہِ اِنسانَس، تُہۍ چھِو لۄکٕٹۍ وٕنہِ، اگر تۄہہِ خۄدا نہ خاستہ کانٛہہ غلط عادت آسیو، چاہے کٲنٛسہِ چھِ آسان عادت اَپُز وَنُن، کٲنٛسہِ چھِ آسان عادت نیٚنٛدرِ ژیٖرۍ وۄتھُن، کٲنٛسہِ چھِ آسان عادت گَرِ بیٚہن، سکوٗل نہٕ یُن کِہیٖنۍ، کٲنٛسہِ چھِ آسان عادت بیٚیہِ کینٛہہ، یہِ، تہٕ یِم زَن یِم عادت چھِ وٕنکیٚنَس، اگر کانٛہہ غلط عادت آسہِ تۄہہِ منٛز، تُہۍ ہیٚکِو تِم بدلٲیِتھ، تُہۍ ہیٚکِو تِم، یہِ، مٔشرٲیِتھ۔ تہٕ مگر یوٗتاہ عمر چھِ گژھان، تیوٗتاہ چھِ اِنسان سٕنٛدۍ عادت پۄختہٕ گژھان۔ پَتہٕ چھِ یہِ مُشکِل گژھان مٔشراوُن یہِ عادت، ٹھیٖک چھا؟ آپ کی عمر عادتوں کو بنانے کی عمر ہے۔ تُہٕنٛز یُس عمر چھِ، لۄکٹٮ۪ن شُرٮ۪ن ہٕنٛز عمر، سۄ چھِ عادت بناونٕچ عمر۔ آج جو عادت آپ میں پڑ جائے گی، وہ ساری زندگی آپ کے ساتھ رہے گی۔ آز یُس عادت تۄہہِ منٛز گژھِ، سُہ روزیو پَتہٕ عمر بھر۔ اگر کانٛہہ، مطلب، اَپُز وَنہِ، اگر کانٛہہ سکوٗل ژیٖرۍ آسہِ یِوان، اگر کانٛہہ سکوٗلٕچ کٲم کران آسہِ نہٕ کِہیٖنۍ، یہِ عادت روزِ پَتہٕ أمِس ہمیشہِ۔ لہذا نہ کٔرِتھ یُس تُہٕنٛز عمر چھِ، تُہٕنٛزِ عمرِ منٛز ہیٚکِو عادت تُہۍ بدلٲیِتھ تہِ۔ تہٕ یُس اَصٕل عادت چھِ، سُہ ہیٚکِو تُہۍ بدستوٗر تھٲیِتھ، لگاتار تھٲیِتھ۔ آج جو عادت آپ میں پڑ جائے گی، وہ ساری عمر آپ کے ساتھ، ساری زندگی آپ کے ساتھ رہے گی۔ اچھی عادتوں سے فائدے بھی ہوتے ہیں اور بری عادتوں سے نقصان۔ یُس اَصٕل عادت آسہِ، تَمہِ سۭتۍ کیٛاہ چھُ؟ فٲیدٕ۔ یُس بُرٕ عادت آسہِ، تَمہِ سۭتۍ کیٛاہ چھُ؟ نۄقصان۔ یہ فائدے اور نقصانات صرف انسان تک محدود نہیں رہتے، بلکہ اوروں پر بھی اس کا اثر پڑتا ہے۔ یُس زَن یہِ فٲیدٕ چھُ یا نۄقصان چھُ، چاہے اَصٕل عادت آسہِ ہا، خراب عادت آسہِ ہا، یہِ چھُنہٕ صرف پانسٕے تام محدوٗد روزان۔ اَمیُک اثر، اَمیُک اَصٕل یا غلط یُس تہِ عادت آسہِ، اَمیُک اثر چھُ پَتہٕ بیٚکِس پٮ۪ٹھ تہِ پٮ۪وان، گَرِکٮ۪ن بٲژَن پٮ۪ٹھ پٮ۪وان، یارَن دوستَن پٮ۪ٹھ پٮ۪وان، أنٛدۍ پٔکۍ روزَن والٮ۪ن لوٗکَن پٮ۪ٹھ پٮ۪وان۔ اگر کانٛہہ نفر آسہِ مثلاً اَپُز وَنان، أمۍ سُنٛد اَپُز وَنُن چھُنہٕ أمۍ سٕنٛدے خٲطرٕ نۄقصان دہ، أمۍ سُنٛد اَپُز ہیٚکہِ کُنہِ ساتہٕ کٲنٛسہِ بیٚکِس تہِ نۄقصان کٔرِتھ۔ ہاں، ٹھیٖک چھا؟ اگر کانٛہہ نفر آسہِ کُنہِ جایہِ، کَنہِ دِنَس چھُ أمِس عادت، أمِس چھُنہٕ پَنُن صحیح غلط عادت کینٛہہ، یہِ ہیٚکہِ کٲنٛسہِ نۄقصان واتنٲیِتھ، یہِ ہیٚکہِ کٲنٛسہِ کٔنۍ بیٚہنٲیِتھ، یہِ ہیٚکہِ کٲنٛسہِ، یا یہِ کٲنٛسہِ ہٕنٛدِس کُلِس نۄقصان واتنٲیِتھ، کٲنٛسہِ ہٕنٛدِس جانوَرَس نۄقصان واتنٲیِتھ، ٹھیٖک چھا؟ تہٕ دَپان یِمَن ہُنٛد یُس زَن یہِ اثر چھُ، یہِ چھُ پٮ۪وان پَتہٕ باقیَن پٮ۪ٹھ تہِ۔ اگر پوری کلاس میں دو بچے وقت کے پابند نہیں، وہ دیر سے آتے ہیں، تو سب سے پہلے انہی کے دوست متاثر ہوتے ہیں۔ دَپان اگر ہسا پوٗرٕ کلاسَس منٛز زٕے بَچہٕ آسَن، یِم ژیٖرۍ آسَن یِوان، تِہُنٛد اثر چھُ پٮ۪وان سٲرسٕے کلاس پٮ۪ٹھ۔ آہستہ آہستہ ان کو بھی یہ عادت پڑ جاتی ہے۔ پَتہٕ چھِ یہِ عادت باقیَن تہِ لگان۔ اگر کانٛہہ ژیٖرۍ آسہِ یِوان کلاس منٛز، استاد پڑھانے کے لیے آتا ہے تو اس سے بھی ان کو غیر حاضر دیکھ کر تکلیف ہوتی ہے۔ اگر استاد یِوان چھُ کلاس منٛز پرناونہٕ خٲطرٕ، سُہ یُتھُے یِم بچہٕ زٕ چھِ وٕچھان، یِم وقتس پٮ۪ٹھ چھِنہٕ یِوان کینٛہہ، تَس تہِ چھُ، سُہ تہِ چھُ پریشان گژھان، تَس تہِ چھِ تکلیٖف گژھان۔ پڑھانے میں مزہ نہیں آتا، تَس چھُنہٕ پرناونَس مزے یِوان، یا تَس چھُ آسان کَلہٕ روٗزمُت پَتھ کُن، ہے، ہُم زٕ شُرۍ چھِ وٕنہِ أتھۍ، تِم کر یِن؟ أمِس چھُ، یا چھُنہٕ شروٗع کران وقتس پٮ۪ٹھ کینٛہہ، یا اگر شروٗع کوٚرُن، پَتہٕ چھُ یہِ آسان پیاران، أمِس چھُ آسان دٮ۪ماغ ہُمَن کُن۔ پڑھائی شروع کرنے کے بعد جب وہ آ جاتے ہیں تو استاد کو کچھ باتیں دہرانا پڑتی ہے۔ اگر پڑھٲے، کلاس شروٗع کرنہٕ پتہٕ یِم یِن، یِم ژیٖرۍ یِوان چھِ، یِمن ژیٖرۍ عادت چھِ آسان یِنس، پتہٕ چھُ استادس پٮ۪وان اتھ رِوِجن کرُن، دۄہراوُن پٮ۪وان، جس سے اور بچوں کا بھی وقت ضائع ہوتا ہے، ییٚمہِ سۭتۍ باقین بچن ہُنٛد وقت تہِ چھُ ضایع گژھان، چھُنہ؟ یِمو پوٚرمُت آسہِ، تِم پکہن برٛونٛہہ کُن، تِمن چھُ پتہٕ وقت گژھان ضایع۔ جب ان سے دیر سے آنے کی وجہ پوچھی جاتی ہے تو یہ ایک دن ایک بہانہ بناتے اور دوسرے دن دوسرا بہانہ۔ اگر یُس زن یہِ ژیٖرۍ یِنُک ییٚمِس زن عادت چھُ آسان، ییٚلہِ أمِس وجہ چھِ پرٛژھان، "او، ژٕ کیٛازِ گٔے ژیر، ژٕ کیٛازِ آوُکھ ژیٖرۍ؟" اَکہِ دۄہ چھُ یہِ اکھ ہیٖتھ وَنان، بیٚکہِ دۄہ چھُ، اَکہِ دۄہ چھُ وَنان، "اَسہِ حظ اوس گاو بٮ۪مار"، بیٚکہِ دۄہ چھُ وَنان، "اَسہِ حظ اوس یِتھ پٲٹھۍ"، بیٚکہِ دۄہ چھُ وَنان، "مےٚ حظ گوٚو پَلو خراب"، بیٚکہِ دۄہ چھُ وَنان، "بہٕ حظ اوسُس گوٚمُت اوٗرۍ دُکانَس پٮ۪ٹھ"، چھُنہ؟ اَکہِ دۄہ اَکھ ہیٖتھ، بیٚکہِ دۄہ بیٚیہِ۔ اصل میں یہ صبح سویرے اٹھنے کی عادت نہیں ڈالتے۔ اصلی چھِ آسان یِمَن ژیٖرۍ یِنُک یُس زَن عادت چھِ آسان، یِم چھِ آسان أصلی صُبحٲے ژیٖرۍ وۄتھان نیٚنٛدرِ۔ یِم چھِنہٕ صُبحٲے سُلہِ وۄتھنُک عادت کران، اور اس وجہ سے ان کا کتنا نقصان ہوتا ہے، یہ وہ نہیں سمجھتے۔ تہٕ اَمہِ سۭتۍ کوٗتاہ چھُ یِہُنٛد نۄقصان گژھان یا باقین شُرٮ۪ن ہُنٛد نۄقصان گژھان، کلاسُک نۄقصان گژھان، یہِ چھِنہٕ یِم ہٮ۪کان سمجھِتھ کینٛہہ۔ اگر سمجھتے بھی ہیں تو عادت سے مجبور پھر وہی سب کرتے ہیں۔ اگر وۄنۍ سمجھ یِیَکھ تہِ، توتہِ چھِ یِمن عادت سۭتۍ مجبوٗر آسان، توتہِ چھِ یِم تی کران۔ کِنہٕ نا کوثر ڈار؟ یِم چھِ توتہِ تی کران، یہِ یِمن عادت چھُ آسان گوٚمُت۔ یِم چھِنہٕ ہٮ۪کان سُلہِ ؤتھِتھ، عادت سۭتۍ مجبوٗر۔ صبح دیر سے اٹھنے کی وجہ سے بچے سکول دیر سے پہنچتے ہیں۔ صُبحٲے یُس ژیٖرۍ شُرۍ وۄتھان، تَمہِ سۭتۍ چھِ یِم پَتہٕ سکوٗل تہِ واتان ژیٖرۍ۔ ویری گُڈ۔ اسکول کا کام ٹھیک سے نہیں کر پاتے۔ سکوٗلٕچ کٲم چھِنہٕ ہٮ۪کان، صفہٕ یا باقٕے چیٖز ہٮ۪کان سکوٗلٕچ کٲم ٹھیٖک پٲٹھۍ کٔرِتھ کِہیٖنۍ تہِ۔ کلاس میں استاد کے سوالوں کا جواب نہیں دے پاتے۔ کلاسَس منٛز یُس اُستاد وَنہِ ہے کلاسَس منٛز سوال، وَن سا گوٚبرا یَتھ کیٛاہ چھُ، وَن سا ژٕ کیٛاہ کوٚرُتھ، یِم چھِنہٕ ہٮ۪کان جوابٕے دِتھ۔ کیٛازِ؟ اپنی غلطی کو چھپانے کے لیے بہانے بنانا پڑتے ہیں۔ تہٕ پَتہٕ یُس یِمَن پَنٕنۍ غلطی چھِ آسان، یہِ ژھۄپاونہٕ خٲطرٕ، یہِ ژوٗرِ تھاونہٕ خٲطرٕ چھِ پٮ۪وان پَتہٕ یِمَن بہانَن پٮ۪ٹھ بہانہٕ بَناوٕنۍ، اَپزِس پٮ۪ٹھ اَپُز وَنُن۔ گژھان چھُ سُہ بیٛاکھ بُرٕ عادت۔ اَپُز وَنُن تہِ چھُنہ بُرٕ عادت؟ اگر کانٛہہ ژیٖرۍ چھُ یِوان، گوٚو أمِس یہِ اَکھ بُرٕ عادت، پَتہٕ چھُ أمِس پٮ۪وان اَپُز وَنُن، سُہ گوٚوُس بیٛاکھ بُرٕ عادت۔ پَتہٕ چھِنہٕ أمِس کٲشِر پٲٹھۍ یا یہِ ہیٖتھ بہانہٕ وَنان، سُہ تہِ گوٚوُس بُرٕ عادت۔ اس طرح انہیں دھیرے دھیرے جھوٹ بولنے کی بھی عادت پڑتی ہے۔ پَتہٕ چھُ وارٕ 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 اَپُز وَننُک عادت گژھان۔ ییٚلہِ یہِ بہانہٕ بَنایہِ نا اِنسان، اَمیُک مطلب گوٚو، اِنسان چھُ پَتہٕ اَپُز وَنان، وَنان پَتہٕ ترٕتھ۔ جھوٹ بولنا کتنا بڑا گناہ ہے، وہ آپ جانتے ہیں۔ تہٕ اَپُز وَنُن یُس چھُ، یہِ چھُ پَتہٕ واریاہ بوٚڑ گۄناہ۔ اَمیُک مطلب گوٚو، یُس سُہ ژیٖرۍ وۄتھِ، ژیٖرۍ یی سکوٗل، ییٚمِس چھُ پَتہٕ گۄناہ تہِ گژھان۔ کِتھ پٲٹھۍ چھُس گژھان گۄناہ؟ گۄڈٕ چھُ أمِس بُرٕ عادتٕے یوت آسان، پَتہٕ چھُ أمِس پٮ۪وان اَپُز وَنُن، پَتہٕ چھُ أمِس پٮ۪وان ہیٖتھ وَنٕنۍ، بَہانہٕ وَنٕنۍ۔ تَمہِ سۭتۍ چھُ أمِس کیٛاہ؟ تَمہِ سۭتۍ چھُ أمِس اَپُز وَننُک عادت تہِ گژھان۔ تہٕ گوٚو أمِس اَکھ بیٚیہِ بیٛاکھ غلط عادت، تہٕ بیٚیہِ گوٚوُس گۄناہ تہِ۔ لہذا نہ کٔرِتھ گژھن اَصٕل اَصٕل عادت کَرٕنۍ، لہذا نہ کٔرِتھ تُہٕنٛز وٲنٛس چھِ، تُہٕنٛز ایج چھِ لۄکٕٹ، تُہۍ ٲسۍزیو اَصٕل اَصٕل عادت تھاوان۔ یِم خراب عادت اگر کٲنٛسہِ کانٛہہ آسہِ، سُہ گژھِ مٔشراوُن، سُہ گژھِ تَتھ کوٗشِش کَرُن ترٛاونَس۔ ٹھیٖک چھا؟ شُکریہ۔